اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری ناظرین کرام چھِو زانان کہِ آز چھُ ولادت باسعادت امام علی نقی علیہ الصلوۃ والسلام۔ بہٕ چھُس تۄہہِ سارنٕے ناظریٖنن ہٕنٛدِس خدمتس منٛز، خصوصاً امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس خدمتس منٛز مبارک بٲدی عرض کران۔ چونکہ امام سُنٛد کینٛہہ مختصر زندگی کرو بیان، یعنی امامس اوس ناو علی نقی علیہ الصلوۃ والسلام، کنیت ٲسٕس ابو الحسن ثالث، لقب ٲسِس ہادی نقی مرتضیٰ عالم امین طیب، یعنی مشہوٗر تریٖن یِم لقب ٲسِس نقی، مرتضیٰ، عسکری اور ہادی علیہ الصلوۃ والسلام۔ چونکہ امام سٕنٛز ولادت سپٕز 5 رجب 212 ہجریس منٛز۔ امام علیہ الصلوۃ والسلام زاے مدینہ منورس منٛز اور بابس اوسُکھ ناو حضرت امام محمد تقی علیہ الصلوۃ والسلام، ماجہِ اوسُکھ ناو سیدہ سمانہ اور اُہُنٛد نکاح اوس سپُدمُت سیدہ سلیل، یۄس زن چھِ أمۍ سٕے سۭتۍ۔ اور یِمن ٲسۍ اولاد حسن عسکری علیہ الصلوۃ والسلام، محمد حسین تہٕ جعفر علیہ الصلوۃ والسلام۔ اگر أسۍ وٕچھو امام، امام کتہِ چھِ دفن؟ امام چھِ سامرہس منٛز دفن۔ امامتُک درجہٕ کر میوٗل امام علی نقی علیہ الصلوۃ والسلامس؟ ییٚلہِ مامون رشید ییٚمہِ دُنیا گژھان اور امہِ پتہٕ معتصم عباس یِوان مُسلمانن ہُنٛد خلیفہٕ چُننہٕ اور یہِ امام محمد تقی علیہ الصلوۃ والسلامس یعنی بُلاوان بغداد، چونکہ أمِس پٮ۪ٹھ کران حکم جٲری کہِ دپان چھُکھ یہِ کٔرِوُن نظر بند۔ اور امام محمد تقی علیہ الصلوۃ والسلام زانان کہِ اگر بہٕ بغداد گژھٕ، بہٕ یِمہٕ نہٕ واپس کینٛہہ۔ لہذا یہِ چُنان پننِس فرزندس امام علی نقی علیہ الصلوۃ والسلامس چُنان، یعنی پنُن جانشین چھُس چُنان، مقرر چھُس کران، یعنی امامت چھُس حوالہٕ کران اور امہِ پتہٕ امامتٕچ تعلیٖم چھُس دِوان اور امہِ پتہٕ کران رخصت۔ اگر أسۍ وٕچھو امام علیہ الصلوۃ والسلامن کٔژن ؤرین کٔر امامت، 33 ؤرین کٔر امام علیہ الصلوۃ والسلامن امامت۔ ٹوٹل کٔڑِن یتھ دُنیاہس منٛز 42 ؤری کٔڑِن یتھ دُنیاہس منٛز۔ اور أمِس امامس تہِ آو زہر دِنہٕ، زہر سۭتۍ آو یہِ شہیٖد کرنہٕ، چونکہ 3 رجب چھِ أمۍ سٕنٛز شہادت آسان۔ چونکہ أمۍ سُنٛد صحابی اکھ آسان، امام علی نقی علیہ الصلوۃ والسلام سُنٛد اکھ صحابی آسان یہِ فرماوان، دپان، بہٕ گوس اکہِ دۄہ امام علی نقی علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز اور مےٚ فرمو أمِس، یا امام، مےٚ چھُنہٕ کِہیٖنۍ تہِ، بہٕ چھُس سٮ۪ٹھاہ مجبوٗر، گرِ چھُنہٕ کِہیٖنۍ۔ تہٕ امامن دوٚپ، کٕہٕنۍ پرواے چھُنہٕ۔ اور امہِ پتہٕ تُل امامن، امام علیہ الصلوۃ والسلامن تُل، یعنی اکھ سیٚکہِ پھوٚل اکھ تُلُن اور یہِ ترٛوون میٲنِس دامنس پٮ۪ٹھ، دوٚپُن، وُچھ، نیر یِہوٚے کٕنۍ زِ۔ اور امہِ پتہٕ ییٚلہِ بہٕ اتھ وُچھان چھُس، اور یُس یہِ سیٚکہِ پھوٚل چھُ، یہِ گوٚمُت سۄنس منٛز تبدیٖل۔ اور بہٕ گوٚوُس بازر اور مےٚ اوٚن یہِ کٕنِتھ۔ اور امہِ پتہٕ آو مےٚ اتھ اصل معاوضہٕ، اصل پونٛسہٕ آے مےٚ اور امہِ پتہٕ ہیٚکۍ مےٚ چیٖز أنِتھ۔ انشاءاللہ اُمید چھُس کران کہِ یہِ ویٖڈیو آسہِ تُہنٛدِ خٲطرٕ فٲیدٕ مند ثٲبِت۔ انشاءاللہ پنٛداہ ہیٚکہِ تھٲیزیون پننٮ۪ن خاص دُعاہن منٛز یاد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔